ییٚمہِ اُمتُک محدث فاروق اعظم رضی اللہ تعالیٰ عنہ روئے زمینس پٮ۪ٹھ، سداہوٕنی مشورن کٔر تائید۔ عرشِ مجیدٕکۍ آنگن عرشہِ پٮ۪ٹھ فرمونس، یہِ فاروق چھُے ونان، تہِ أنِو عملہِ اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کیٛاہ پیوٚو ناو؟ محدث۔ کیٛاہ پیوٚس ناو؟ اکھ گوٚو محدث، بیٛاکھ کیٛاہ گوٚو؟ محدث۔ یِہنٛزِ رایہِ تائید کرن پروردگار۔ پرٛٮ۪تھ کُنہِ اُمت منٛز تُلۍ کینٛہہ محدث پروردگارن۔ ییٚمہِ اُمتُک محدث فاروق اعظم رضی اللہ تعالیٰ عنہ، أمی دیُت مشور، دوٚپُن، یہِ مقام ابراہیم تھاوہون ہمیشہِ زِندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، کمہِ سۭتۍ؟ دوٚپُن، أسۍ پرہاو مقام ابراہیمس لرِ نماز رکٲژ جوڑا۔ یہِ کٔمۍ دیُت مشور؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرمونس، اے فاروق رضی اللہ تعالیٰ عنہ، بہٕ چھُس من جانب اللہ، بہٕ چھُس مامور من اللہ۔ پیغمبر چھُنہٕ پانے ذکر بناوان، نماز بناوان، درود بناوان، وظیفہٕ بناوان۔ پیغمبر چھُ ماتحت آسان ربس۔ بہٕ ہٮ۪کے نہٕ توٚتام مقام ابراہیمس لرِ زٕ رکٲژ نماز ادا کٔرِتھ، یوٚتام نہٕ اجازت دی ذاتِ پاکہِ حضرت اللہ۔ یِم چھِ وٕنہِ مشورے کران تہٕ جبریل آو، واتخذوا من مقام ابراہیم مصلی وعہدنا الی ابراہیم و اسماعیل ان طہر بیتی للطائفین والعاکفین والرکع السجود۔ فاروق اعظم سُنٛد دل چھُ یژھان رضی اللہ تعالیٰ عنہ مقام ابراہیمس لرِ پرو نماز۔ أتھۍ مشورس سۭتۍ چھُے پروردگار، أتھۍ مشورس سۭتۍ چھُے پروردگار۔ یہِ فاروق اعظمن مشور دیُتُے، تہِ أنِو عملہِ اندر یا رسول اللہ صلی اللہ علیہ۔ مگر تِم کۭتیاہ بدقسمت، یِم یِمنٕے نفوس قدسین چھِ آز تنقید کران اور پھر بھی ٹھیکیدار بنے ہوئے ہیں اسلام کے۔ لیکن ہمارا ماننا ہے، اذا رأیت الرجل ینتقص احدا من اصحاب النبی صلی اللہ علیہ وسلم فاعلم انہ زندیق۔ یُس أکِس صحابیس تنقید کرِ، ہمارے ہاں وہ مومن نہیں ہے، ہمارے ہاں وہ زندیق ہے۔ کیا ہے؟ زندیق ہے، بے ایمان ہے، اس کا موت ایمان پہ نہیں ہوگا۔ ایمان کے لیے لازمی ہے ان نفوس قدسیہ کا ادب و احترام بجا لانا۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامن ییٚلہِ یہِ کعبۃ اللہ کوٚر تعمیٖر، پتہٕ کیٛاہ مونٛگُکھ؟ ربنا تقبل منا انک انت السمیع العلیم۔ از تہِ دی کہروٹس منٛز مسلمان دٲر، مگر ییٚلہِ دِیہِ واتقا، پتہٕ تھایہِ نہٕ مِنت کینٛہہ، پتہٕ کرِ زارٕ پار ربس، یہِ دٲر دِنۍ، دروازٕ دِنۍ، سیرِ گٲڑۍ دِنۍ، شِشتٕر کوینٹل دیُن، یہِ کٔرۍزٮ۪م قبوٗل۔ پتہٕ کھوژِ، دپہِ قبوٗل گژھِ کرُن ذاتِ پاکہِ حضرت اللہ۔ ترٛیٚیِم، وصدق بالحسنی، بیٚیہِ کرِ پزرس تصدیٖق، پزرس سٲدِو۔ یہِ تہِ کٲنٛسہِ آسہِ خیال، بہٕ ترٛاوٕ جمعیت تہٕ جمعیت گژھِ کمزور۔ یہِ تہِ کٲنٛسہِ آسہِ خیال، بہٕ روزٕ نہٕ یوٗنٹس سۭتۍ، یوٗنٹ گژھِ کمزور۔ یہِ تہِ کٲنٛسہِ آسہِ خیال، بہٕ روزٕ نہٕ تحصیلس سۭتۍ، تحصیل گژھِ کمزور۔ لا تزال طائفة من امتی ظاہرین علی الحق۔ یتھ امتس چھُ وعدٕ کوٚرمُت ربن، اکھ جماعت روزِ برابر، یِم الی یوم القیامہ حقس روزن سادن وٲلۍ۔ کٔرِو دعا، پروردگارا، اسہِ تہِ کر تِمنٕے اندر شامل۔ آمین۔ سُہ چھُ بدقسمت یُس اسلام تہٕ منہج قبول کٔرِتھ واپس نیرِ۔ تٔمِس چھُ سورہ حج پرُن۔ کیٛاہ چھُس پرُن؟ سورہ حج۔ یہِ تہِ ونہٕ بہٕ، یہِ چھُم ضروٗری، تہٕ تمہِ پتہٕ کرو انشاءاللہ مسجد خٲطرٕ میٹیریل جمع۔ ومن الناس من یعبد اللہ علی حرف۔ ہوٚکھ چھی واریاہ کُنجس پٮ۪ٹھ کنارس پٮ۪ٹھ بِہِتھ عبادت کران۔ ییٚلہِ تِمن رفع الیدین سۭتۍ فٲیدٕ واتہِ، اہل حدیث بننہٕ سۭتۍ فٲیدٕ واتہِ، اطمأن بہ، تِم دپان مزٕ، ییٚتہِ پٮ۪ٹھ بہٕ سلفی بنیوس، تتہِ پٮ۪ٹھ کٔر یٲری پروردگارن۔ اگر نہٕ دۄن ترٛٮ۪ن ؤرین سلفی بننہٕ پتہٕ نیٚچوٗ تہٕ کوٗر زایس، دپان نسا، وۄنۍ گژھے بہٕ اہل حدیث مسجد منٛز واپسٕے، وۄنۍ گژھے بہٕ بیٚیہِ واپسٕے، کیازِ مےٚ گٔے 3 ؤری خاندرس، مےٚ بنیو نہٕ نیٚچوٗ۔ أمِس نہٕ یادٕے، 90 وُہرِس دیُت نیٚچوٗ کٔمۍ؟ رۄبِ کایناتن۔ کٔمِس؟ خلیل الرحمانس۔ کٔژِ وُہٕرۍ؟ 90 وُہٕرۍ۔ تٔمۍ ترٛووا منہج؟ سُہ گوٚوا کُنہِ آستانس پٮ۪ٹھ؟ سُہ گوٚوا کُنہِ کُلِس دٔچھ گنٛڈان؟ سُہ گوٚوا میٚژ متھان؟ سُہ گوٚوا تعویٖذ گنٛڈان؟ سُہ گوٚوا کندوٗرِ کران؟ یُس یہِ وٕچھِتھ واپس ژلہِ، اگر فٲیدٕ میوٗلُس تہٕ دپان اصل، وَإِنْ أَصَابَتْهُ فِتْنَةٌ انقلب عَلَى وَجْهِهِ۔ اگر آزمٲیش گٔیس، کنس آس کشُن، دُکانس گٔے کمی، مکان گوٚو تھوڑا کمزور پہمتھ، اولادس میوٗل نہٕ روزگار کینٛہہ، باغس گٔے کمی پہمتھ، رۄب فرماوان، یہِ چھُ گژھان واپسٕے، دپان، نہ، بہٕ اوسُس ربابس سۭتی ٹھیٖک، سارنہِ سۭتی ٹھیٖک، بہٕ اوسُس فلٲنِس سۭتی ٹھیٖک۔ رۄب فرماوان، ییٚلہِ یہِ واپس چھُ ژلان، ہے واپس ژلن والیا، خسر الدنیا والآخرہ۔ توحید ترٲوِتھ، سنت ترٲوِتھ، بیٚیہِ بدعت تہٕ شرک کرن والہِ، تاون ہا پیوٚو تس، دُنیا تہِ گوس خسارس اندر، آخرت تہِ گوس خسارس اندر۔ ذالک ھو الخسران المبین۔ یِہوٚے گوٚو بڑٮ۪ن تاون زدن اندر۔ أمِس ہیوٗ تاون زد چھُنہٕ کٕہٕنۍ کایناتس اندر۔ سادن وٲلۍ بٔنۍزیو زندگی ہٕنٛدِس ٲخری وقتس تام یتھ منہجس، یتھ جماعتس تہٕ یتھ مشنس۔ دٔپِو انشاءاللہ۔ وصدق بالحسنی۔ پزرس کوٚرُن تصدیق، پزر اپنووُن۔ رۄب چھُس فرماوان، فسنیسرہ للیسری۔ وۄنۍ چھُے جنتس گژھُن، جنتٕچ وتھ کری سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ یِم گٔے ترٛےٚ صفت۔ بیٚیہِ تہِ بوٗزِو، وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَى۔ ییٚمۍ اتھٕ تھوٚو بنٛد، بیٚیہِ گوٚو لاپرواہ۔ دوٚپُن، یہِ کُس گوٚو مشتاق احمد ویری اعلان کرن وول؟ یہِ چھُنہٕ کُنے اجتماعس منٛز اَسہِ ترٛاوان، دپان دٲر دِیِو۔ یہِ چھُسا بہٕ ونان کِنہٕ رۄب ونان؟ یہِ چھُسا بہٕ ونان؟ یہِ چھُ ونان رۄب، لن تنالوا البر حتى تنفقوا مما، ہتا کینٛہہ نا واتکھ نیکی ہٕنٛدِس اعلیٰ مقامس، یوٚتام نہٕ ٹوٹھ چیٖز میانہِ وتہِ منٛز دِکھ۔ از کُس چیٖز چھُ ٹوٹھ؟ کُس حض؟ مال۔ رۄب دپان، کینٛہہ چھُکھ نہٕ پزیور، یوٚتام نہٕ مال دِکھ میانہِ وتہِ منٛز۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. فمن يرد الله أن يهديه يشرح صدره للإسلام، ومن يرد أن يضله يجعل صدره ضيقا حرجا كأنما يصعد في السماء. وقال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جگرس مےٚ شر نیرم، ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنم، ہرگاہ ژٕ معاف کرِہم۔ جگرس مےٚ شر نیرم، ہرگاہ ژٕ معاف کرِہم۔ چھُکھ ژٕ کریم تیوٗتاہ، لوٚبُم نہٕ کانٛہہ تہِ یوٗتاہ۔ رۄبا چھُکھ ژٕ کریم تیوٗتاہ، لوٚبُم نہٕ کانٛہہ تہِ یوٗتاہ۔ ایمان تازٕ گژھِ ہم، ہرگاہ ژٕ معاف کرِہم۔ ایمان تازٕ گژھِ ہم، ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنم، ہرگاہ ژٕ معاف کرِہم۔ پَے چھُم گۄناہ مےٚ گٲمٕتۍ، چھِم بے شُمار یا رب۔ پَے چھُم گۄناہ مےٚ گٲمٕتۍ، چھِم بے شُمار یا رب۔ یکدم یہِ داغ بلہم، ہرگاہ ژٕ معاف کرِہم۔ یکدم یہِ داغ بلہم، ہرگاہ ژٕ معاف کرِہم۔ گژھ بوٗزِتھٕے مےٚ زٲری، کاسُم مےٚ بے قرٲری۔ رۄبا گژھ بوٗزِتھٕے مےٚ زٲری، کاسُم مےٚ بے قرٲری۔ زخمن بنم مےٚ مرہم، ہرگاہ ژٕ معاف کرِہم۔ زخمن بنم مےٚ مرہم، ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنم، ہرگاہ ژٕ معاف کرِہم۔ گوٚمُت سٮ۪ٹھاہ بہٕ بیزار، رۄبا چھُس نا بہٕ پٲنۍ پانس گوٚمُت سٮ۪ٹھاہ بہٕ بیزار، چھُس نا پٲنۍ پانس۔ بیٚیہِ مےٚ ویقار میلٮ۪م ہرگاہ ژٕ معاف کرِہم۔ بیٚیہِ مےٚ ویقار میلٮ۪م ہرگاہ ژٕ معاف کرِہم۔ جگرس مےٚ شر نیرم ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنم ہرگاہ ژٕ معاف کرِہم۔ واجب الاحترام صدر ضلع و ناظم ضلع، صدر تحصیل و دیگر نظمائے تحصیل جمیعہ ضلع کلگام و تحصیل کلگام، ذی وقار سامعین کرام، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن پٮ۪ٹھ درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ اقدس و اطہرس پٮ۪ٹھ۔ گۄڈنِچ گُزٲرِش، موبایل وٲلۍ اگر بند کرن، سُہ روزِ بہتر۔ اگر وۄنۍ کرِ تہِ کانٛہہ، لایو کرِ نہٕ کانٛہہ، یہِ چھِ میٲنۍ گُزٲرِش۔ کیازِ ییٚتہِ چھُ آلریڈی میڈیا، یِم کرن پتہٕ اپلوڈ۔ تُہۍ روٗزِو مےٚ کُن متوجہ۔ أسۍ سٲری چھِ یتھ مجلس منٛز زمیٖندار آسنہٕ باوجوٗد، نانگار آسنہٕ باوجوٗد، اکنامکلی کمزور آسنہٕ باوجوٗد، رنگ کرٛہُن آسنہٕ باوجوٗد، پوشاک زیبِ تن کمزور آسنہٕ باوجوٗد، دنیاوی طور مال و جائیداد تہٕ جاہ و حشمت کم آسنہٕ باوجوٗد، سٮ۪ٹھاہ آنریبل تہٕ ریسپیکٹیبل، أسۍ چھِ عزت و وقار سۭتۍ نوٲزمٕتۍ ربِ کائناتن، کیازِ أسۍ چھِ تِمن خۄش بختن منٛز شامل، یِمن اللہ تعالیٰ ہن نعمت دین، نعمت ایمان، نعمت اسلام چھِ عطا کٔرمٕژ۔ هي أعظم نعم الله تعالى على الإطلاق۔ تمام علماء چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، هي أعظم نعم الله تعالى على الإطلاق۔ اگر کانٛہہ نعمت دنیاہس اندر بحیثیت مسلمان اسہِ نِش چھِ نعمت عظیم، سۄ چھِ اسہِ نِش نعمت ایمان، نعمت اسلام۔ کیازِ دنیا چھُنہٕ از روی دین معیار۔ لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى كافرا منها شربة ماء۔ سنن ترمذی کہِ حوالہ، ہرگاہ دنیا آسہِ ہے رب العالمینس نزدیک مچھِ ہٕنٛدِس پرس برابر وزن تھاوان، وقعت تھاوان، فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ دی ہے نہٕ کٲنٛسہِ نان بلیورس، تیٚلہِ دی ہے نہٕ کٲنٛسہِ غیر مسلمس اکھ تریشہِ دام تہِ دنیا منٛز نصیب رب کائنات۔ دنیا چھُنہٕ معیار تہٕ مقام معیار چھُ اسلام، ایمان۔ سۄ دولت چھُ تۄہہِ تہٕ مےٚ رۄبن کٔرمٕژ عطا۔ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ أسۍ چھِ اتھ نعمتس پٮ۪ٹھ اللہ تعالیٰ سُنٛد شُکر انان بجا۔ پزے چھِ أسۍ امہِ وتہِ کُن رۄبِ کائناتن گارن وٲلۍ بنٲومٕتۍ، یِمن یہِ وتھ رۄبِ کائناتن صاف و شفاف صورتس اندر چھِ عطا کٔرمٕژ۔ اتھ پٮ۪ٹھ ٲسِن بے شمار تعریف تہٕ حمد ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، ایام التشریق مۄکلے راتھ۔ أسۍ چھِ وٕچھان پنُن وطن ترٛاونہٕ باوجوٗد، پنُن اولاد جدٲیی منٛز ترٛاونہٕ باوجوٗد، پنُن وطن قربان کرنہٕ باوجوٗد، 80 پٮ۪ٹھ 90 ؤرین منٛگ منٛگ کرنہٕ باوجوٗد، یُس مقام تہٕ وقار دیُت رۄبن ییٚمہِ ملت کِس بابس، سُہ چھُ اظہر من الشمسٕکۍ پٲٹھۍ تابناک۔ یہِ کمہِ سۭتۍ؟ کمہِ گرُک؟ بت پرست، بت گر اور بت فروش۔ ترٛےٚ الفاظ تھاین کۄلگامہِ غیور مسلمان یاد۔ تمہِ گرٕ منٛز تُلُن صاحب، یتھ گرس منٛز بت پرستی ٲس، یُس گرٕ بت فروش اوس، یُس گرٕ بت گر اوس، مگر ییٚلہِ اسلامس وفا کوٚر امہِ گرٕکۍ فردن، ییٚمِس ناو خلیل الرحمان ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ اسہِ پٔر وٕنۍ عصر نماز، اگر زندٕ تھٲے رۄبن، أسۍ پرو مغرب نماز، اگر زندٕ تھٲے رۄبن، أسۍ پرو عشاء نماز، اگر رۄبن زندٕ تھٲے، أسۍ پرو تہجد، أسۍ پرو نفل، أسۍ پرو سنت۔ مگر کٕہٕنۍ نماز چھنہٕ توٚتام قبول۔ کوٚتام؟ یوٚتام نہٕ نمازِ ہٕنٛدِس ٲخری حصس اندر دعا پرو، درود پرو، یتھ أسۍ ونان چھِ تشہد۔ کیٛاہ چھِس ونان؟ تشہد۔ میانیو عزیزو، نمازٕے چھنہٕ توٚتام قبول، نہ نفل، نہ سنت، نہ فرض، نہ تہجد، نہ بیٚیہِ کانٛہہ نماز، جنازٕچ نماز، یوٚتام نہٕ نماز پرن وول ببانگہِ دۄہل کرِ اعلان، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ میانیو عزیزو، میانیو بزرگو، تھوڑا کٔرزیو غور۔ سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر حکم آو، ییٚلہِ اُمتی دعا منگہِ، دعاہس منٛز منگہِ رۄبِ کائناتس، اے سانہِ معبودِ برحق، پنٕنۍ رحمت کر نازل، پنُن درود کر نازل محمد آلِ محمد صلی اللہ علیہ وسلم ہس تِتھے پٲٹھۍ، یِتھ پٲٹھۍ رحمت کٔرٕتھ نازل ابراہیم تہٕ آلِ ابراہیم علی نبینا علیہ الصلوۃ والسلامس۔ اللهم بارك على محمد۔ اے سانہِ معبودِ برحق، برکت کر نازل محمد آلِ محمد صلی اللہ علیہ وسلمس، مگر تِتھے پٲٹھۍ کرُکھ برکت نازل، یِتھ پٲٹھۍ برکت کٔرٕتھ عطا ابراہیم تہٕ آلِ ابراہیم علی نبینا علیہ الصلوۃ والسلامس۔ بت پرست گرٕ منٛز نیرن جوان، بت فروش گرٕ منٛز نیرن جوان، بُت گر، گرٕ منٛز نیران جوان۔ مقام کیٛاہ دیُتُس پروردگارن؟ یتھ امتس بار بار حکم یِوان کرنہٕ، فاتبع ملة إبراهيم حنيفا۔ اے ییٚمہِ امت کیو مردو، اے ییٚمہِ امت کیو مستوراتو، اے ییٚمہِ امت کیو با ایمانو، اگر کامیٲبی ہُنٛد چھُو تلاش، کامرٲنی ہُنٛد چھُو تلاش، تیٚلہِ کٔرزیو اتباع تمے ملتٕچ یۄس ملت ہٮ۪تھ آو حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ قربان جانورس کھش کرنہٕ برونٛٹھ تہِ دۄہرٲیزیو پنُن اعتقاد، یُس اعتقاد پننہِ وقتہٕ اعلانیہ کوٚر پیش خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ ژٕ اوٗنٹس نہر کرکھ، ژٕ ژھاوُل مارکھ، ژھاوٕج مارکھ، ژٕ کٹھ مارکھ، گٔب مارکھ، لۄکُٹ جانور یا بوٚڑ جانور مارکھ، گۄڈٕ کٔرزِ سُے اعلان، یُس اعلان کوٚر یتھ رویہِ زمینس پٮ۪ٹھ پننہِ اعتقادُک خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامن، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين۔ مسجد کیٛازِ چھِ بناوان؟ اعلان چھِ کران، إني وجهت وجهي، بہٕ چھُسے قربان جانورس کھش کرنہٕ برونٛٹھ گۄڈٕنیتھ وعدٕ کران، مےٚ چھُ تمامو نِش پنُن بُتھ پھِرمُت، میں کسی کے سامنے جھکنے والا نہیں ہوں، میں کسی کے سامنے اپنا جبین جھکانے والا نہیں ہوں۔ بہٕ چھُس سارنٕے نِش بُتھ پھیُر گژھان، بہٕ چھُس أکسٕے کُن پنُن روے متوجہ کران، سُہ گوٚو ذاتِ پاکِ حضرت اللہ۔ مےٚ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ پَس تہٕ یقیٖن، اگر مےٚ یقیٖن تہٕ پَس چھُ، سُہ چھُم أکسٕے ذاتِ مبارکس پٮ۪ٹھ، سُہ گوٚو ذاتِ پاکِ حضرت اللہ۔ بہٕ چھُس نہٕ کٲنٛسہِ کُن پنُن معاملہٕ ہٮ۪تھ گژھان، پنٕنۍ مسٲیِل ہٮ۪تھ گژھان، پنٕنۍ مُشکِلات ہٮ۪تھ گژھان، پنٕنۍ کمزوری ہٮ۪تھ گژھان، پنٕنۍ نوتوٲنی ہٮ۪تھ گژھان۔ بہٕ چھُسے اعلان کران، قربان جانورس کھش کرنہٕ برونٛٹھ مےٚ یُس تہِ مسلہٕ آسہِ، بہٕ چھُس پنُن پان کران پیش متوجہ در دربارِ حضرت اللہ۔ خبر أسۍ چھا امہِ اعتقادٕکۍ؟ أسۍ ما چھِ ساسن کُن پھیران؟ أسۍ ما چھِ لچھن کُن پھیران؟ أسۍ ما چھِ ہتن کُن پھیران؟ أسۍ ما چھِ أکِس تہِ ناد لایان، بیٚیِس تہِ ناد لایان، ترٛیٚیمِس تہِ ناد لایان، ژوٗرمِس تہِ ناد لایان؟ مگر یتھ منہجس تہٕ جماعتس چھُ تُرے امتیاز۔ یہِ جماعت چھِ ہمیشہِ گۄڈٕنیتھ فکرِ تاران، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ مقام تہٕ مرتبہٕ کمہِ سۭتۍ چھُ میلان؟ ییٚلہِ اسلامس بنو وفادار، اسلامس بنیو وفادار خلیل الرحمان علی نبینا علیہ الصلوۃ۔ یہِ اسلام چھُ کُنہِ ساتہٕ تقاضہٕ کران، مےٚ دیٖزیو زُو، مےٚ دیٖزیو دۄہل، مےٚ دیٖزیو ہوتل، مےٚ دیٖزیو مال، مےٚ دیٖزیو جایداد، مےٚ دیٖزیو اولاد، مےٚ دیٖزیو نذر و نیاز، مےٚ دیٖزیو مسجد خٲطرٕ دٲر، دروازٕ، ششتٕر، سیمٹ۔ یہِ اسلام چھُ تقاضہٕ کران۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ اسلام چھُ گۄڈٕ آزماوان۔ ییٚلہِ اسلام ژےٚ تہٕ مےٚ قبوٗل کوٚر، اسلام قبوٗل کرنہٕ پتہٕ چھُ گۄڈٕ آزمٲیش کران۔ اسلام مانن وٲلِس، اپناون وٲلِس، عملاون وٲلِس ذاتِ پاکِ حضرت اللہ۔ دپان چھُس، بے آب و گیا وادی منٛز ترٛاوُن، 60 ؤری علاوٕ عمرِ منٛز سوزے گۄڈٕنیُک اولاد۔ فبشرناه بغلام حليم۔ مٲلِس ونکھ، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من۔ مول وٕچھن بُت پرست، بُت فروش، بُت گر۔ ژٕ کیٛاہ ونہِ ہس؟ لقد كنتم أنتم وآباؤكم في ضلال مبين۔ سورہ انبیاء۔ لقد كنتم أنتم وآباؤكم في ضلال مبين۔ ابا، یہِ کرنس پٮ۪ٹھ چھُسی بہٕ ونان، ژٕ تہٕ چون قوم چھُ ننہِ گمرٲہی اندر۔ کٔمۍ ووٚنُس؟ خلیل الرحمان علی نبینا علیہ الصلوۃ۔ ییٚلہِ یہِ توحیدُک نعرٕ دیُت خلیل الرحمانن، قوم تہٕ مول ووٚتھُس، قالوا اجئتنا بالحق ام انت من اللاعبین۔ ہے گوبرا، ژٕ چھُکھا پوٚزُے ونان؟ ژٕ چھُکھا یِمن تمام بُتن انکار کران؟ ژٕ چھُکھا پزے یہِ کتھ ونان کھۄر ٹھِکرٲیِتھ، کِنہٕ ژٕ چھُکھ اسہِ گِنٛدنا کران، کِنہٕ ژٕ چھُکھ اسہِ مخولا کران، کِنہٕ ژٕ چھُکھ اسہِ مذاق کران؟ یورٕ ووٚتھُکھ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، دوٚپنکھ، پیغمبر چھُنہٕ مذاق کرن وول آسان۔ یہِ چھُسو بہٕ کھۄر ٹھِکرٲیِتھ ونان۔ قال ربنا وربكم رب السماوات والأرض وأنا على ذلكم من الشاهدين۔ بہٕ چھُسو کھۄر ٹھُکرٲیِتھ ونان، یِم سٲری یِم تۄہہِ کھڑا چھِو کٔرمٕتۍ، یِمن چھُسو نہٕ بہٕ مانن وول کینٛہہ۔ میٲنۍ توکل، پژھ تہٕ یقین چھُ صرف بذات پاک حضرت اللہ جل شانہ۔ ییٚلہِ مٲلۍ تہٕ قومن یہِ بوٗز، اتہِ آو زیُن جمع کرنہٕ۔ کٔژن دۄہن؟ تاریخی روایت چھِ رٮ۪تہٕ کھۄتہٕ علاوٕ۔ گوٚبرۍ میٲنۍ تھاوان یاد، یہِ زیُن آو رٮ۪تہٕ کھۄتہٕ علاوٕ جمع کرنہٕ۔ اور لُکو ترٛوو ییٚمہِ اعتقاد اتھ منٛز زیُن، دوٚپُکھ، سٲنۍ آفات و بلیات گژھن دوٗر، سانہِ نظرٕ گژھن پوٗرٕ۔ زالُن کُس چھُ؟ خلیل الرحمان علی نبینا علیہ الصلوۃ۔ لُکن یِم مشکلات ٲسۍ، تِمو دوٚپ، زِنِس منٛز ترٛٲیِو تُہۍ تہِ پنٕنۍ شرکت، زِنہِ کوینٹلا ترٛٲیِو، زِنہِ کھارا ترٛٲیِو، گرن منٛز یِم مشکلات چھِو تِم کَرِوٕ آسان پروردگار۔ یہِ اوس تتھ قومس اعتقاد، یِتھ پٲٹھۍ از تہِ چھُ واریاہن اعتقاد، یتھ جماعتس ژارو لیٚکہٕ تہٕ أسۍ گٔے سٮ۪ٹھاہ بٔڑۍ، یتھ جماعتس ونو بدرتھ تہٕ أسۍ گٔے سٮ۪ٹھاہ بٔڑۍ، یہِ جماعت کرہون بدنام تہٕ أسۍ گٔے سٮ۪ٹھاہ بٔڑۍ۔ تِمن چھُنہٕ چینٕے میلان، سکوٗنٕے میلان، یوٚت تام نہٕ یتھ منہجس تہٕ جماعتس لیٚکہٕ ژارن، بدنٲمی کرن۔ یِم گٔے ہُم، یِم گٔے ہُم، مگر اسہِ چھُنہٕ تِہُنٛد ہتک کینٛہہ۔ یہِ چھُ گۄڈٕنِکۍ پٮ۪ٹھے خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس تہِ آو باضٲبطہٕ طور نار زالنہٕ۔ پتہٕ آو وننہٕ، ژٕ تہِ یِکھ نہٕ باز امہِ نِش کینٛہہ، أتھۍ نارس منٛز زالہوتھ۔ پتہٕ کیٛاہ کوٚر نارس رۄبِ کایناتن، تہِ چھُو تۄہہِ بوٗزمُت۔ امہِ پتہٕ ووٚنُن، دوٚپُن، وۄنۍ شوٗبہٕ نہٕ بہٕ یتھ علاقس اندر کینٛہہ، یتھ أسۍ ونان چھِ عراق تہٕ بابل۔ امہِ پتہٕ دوٚپُس رۄبن، ترٛاو یہِ شہر۔ پتہٕ چھُ پرُن سورۃ الصافات۔ فرماوان ابراہیم، قال إني ذاهب إلى ربي سيهدين۔ تھوڑا کٔرۍزیو اتھ آیتس پٮ۪ٹھ غور۔ سورۃ الصافاتٕچ آیت، قال إني ذاهب إلى ربي سيهدين۔ لوٗکو، وۄنۍ نیرہو بہٕ پننِس رۄبس کُن۔ کیٛاہ نیرہو؟ عراقس منٛز اوس نا رۄب؟ اوسا؟ جواب دِیِو، اوسا؟ یہِ کیٛاہ ووٚن خلیل الرحمانن؟ دوٚپُن، بہٕ نیرٕ وۄنۍ۔ قال إني ذاهب إلى ربي سيهدين۔ وۄنۍ نیرٕ بہٕ پننِس رۄبس کُن۔ مےٚ ہایہِ وۄنۍ پانے وتھ۔ کُس؟ ذاتِ پاکہِ۔ تۄہہِ چھُوا غور کوٚرمُت اتھ آیتس پٮ۪ٹھ، یہِ کیٛاہ ووٚن خلیل الرحمانن علی نبینا علیہ الصلوۃ والسلام؟ تُہۍ پٔرۍزیو تفسیٖر یورٕ گٔژھِتھ، مفسرین کرن بیان۔ امہِ آیتہٕ تل چھُ، تتھ شہرس منٛز چھُنہٕ روزنُک اجازت، تتھ محلس منٛز چھُنہٕ روزنُک اجازت، ییٚتہِ نہٕ توحیٖدس پٮ۪ٹھ آسہِ یِوان عمل کرنہٕ، ییٚتہِ شرک آسہِ، ییٚتہِ بدعت آسہِ، سۄ مسجد ٲسۍتن سۄنہٕ سۭتۍ جٔڑِتھ، یتھ مسجد منٛز شرک آسہِ، تتھ مسجد منٛز چھُنہٕ أکِس موحدس بیہنُک اجازت، ٹھہرنُک اجازت کینٛہہ۔ سُہ ٲسۍتن وقتی طور مسجد حرام، اگر مسجد حرامس اندر تہِ 360 بت یِن کھڑا کرنہٕ، یِمن یی پرستش کرنہٕ اور امہِ پتہٕ یی وننہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہاس، ژےٚ چھے نہٕ اتھ مسجد منٛز عبادت کرنُک اجازت۔ حالانکہ یہِ چھُ سُہ گرٕ، کیٛاہ؟ إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين فيه آيات بينات مقام إبراهيم ومن دخله كان آمنا ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين۔ سورہ آل عمران۔ حالانکہ یہِ چھُ سُہ گرٕ، یُس گرٕ گۄڈٕنیتھ چھُ رویہِ زمینس پٮ۪ٹھ آمُت اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ تعمیٖر۔ یہِ کٔژِم تعمیٖر اوس یُس خلیل الرحمانن کوٚر؟ سُہ کٔژِم تعمیٖر اوس؟ دپان پوٗنٛژِم تعمیٖر۔ کٔژِم؟ مےٚ کُن تھٲیِو خیال۔ گۄڈٕنیُک اوس کوٚرمُت ملائکۃ المقربینو، دوٚیِم اوس کوٚرمُت آدم علیہ الصلوۃ والسلامن، ترٛیٚیِم اوس کوٚرمُت شیث علیہ الصلوۃ والسلامن، ژوٗرِم اوس کوٚرمُت نوح علیہ الصلوۃ والسلامن، پوٗنٛژِم کٔمۍ کوٚر؟ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامن۔ یۄس از شکل چھِ خانہ کعبس، سۄ کٕہٕنٛز چھِ؟ قریشن ہٕنٛز۔ کمن ہٕنٛز؟ مےٚ کُن تھٲیزیو تُہۍ خیال۔ از چھُو تۄہہِ ییٚتہِ کرُن گرٕ تعمیٖر، کرہو نا؟ یُس ونان کرہون، سُہ تُلہِ اتھ تھوٚد، بہٕ تہِ تُلہٕ۔ انشاءاللہ۔ یہِ گرٕ تعمیٖر کرنٕچ تاریخ چھِ ییٚتہِ پٮ۪ٹھ دُنیاہس چھُ کٕن لوٚگمُت۔ یِم گرٕ روزن برابر الی یوم القیامہ تعمیٖر۔ کٲنٛسہِ خۄش گژھِ یا کانٛہہ سادِ یا نہ، زور پہن ؤنِو، کانٛہہ سادِ یا نہ سادِ۔ مگر سادِ کُس؟ ییٚمِس شےٚ اوصاف آسن۔ کٔژ اوصاف؟ شےٚ۔ امہِ خٲطرٕ چھِ پرٕنۍ 17 تہٕ 18ہِم آیت سورہ توبہٕچ، ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون۔ ببانگہِ دۄہل کٔرِو اعلان، ما كان للمشركين أن يعمروا مساجد الله۔ چھُنہٕ شوٗبان مشرکن تِم کرن اللہ تعالیٰ سٕنٛدۍ گرٕ۔ ییٚلہِ نہٕ مشرک کرِ تعمیٖر، تیٚلہِ کُس کرِ تعمیٖر؟ مفہوم مخالف، یِمو عربی پوٚرمُت آسہِ۔ ییٚلہِ نہٕ مشرک کرن تعمیٖر، تیٚلہِ کم کرن؟ موحد۔ دٔپِو، یِم یِم گرٕ چھِ تعمیٖر کران، یِمن ووٚن توحید پسند ربن۔ پٔرِو الحمدللہ۔ الحمدللہ۔ ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر۔ تِم چھِ پننِس کفرس پٮ۪ٹھ پننہِ پانہٕ گواہ۔ أولئك حبطت أعمالهم۔ یِمن تمام مشرکن ہٕنٛز عمل چھُ رایگان تہٕ ضایع کران کُس؟ پروردگار۔ وفي النار هم خالدون۔ یِمن مشرکن چھُ ہمیشہِ دزُن کتھ منٛز؟ نارس منٛز۔ یتھ جماعتس نجات، یتھ گامس نجات، یتھ علاقس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات۔ وۄنۍ گوٚو کلمہ حصر۔ کیٛاہ گوٚو؟ کلمہ حصر۔ یِمو عربی پوٚرمُت، وۄنۍ دپان رب، بہٕ ونہو کم کرن تعمیٖر۔ تِہُنٛد تذکر چھُ برونٛٹھ۔ انما يعمر مساجد الله۔ کرن آباد تعمیٖر یِمن مسجدن، رب سٕنٛدٮ۪ن گرن، رب سٕنٛدٮ۪ن گرن۔ آبٲدی چھِ دۄیہِ قٕسمٕچ، اکھ گٔے معنوی، بیٚیہِ گٔے حِسی۔ مگر معنوی آبٲدی چھِ دوٚیمِس حِصس منٛز۔ گۄڈٕنِکِس حِصس منٛز کیٛاہ چھُ؟ حِسی۔ ییٚلہِ مسجد آسہِ، تیٚلہِ کرو درس و تدریس شروع، تیٚلہِ پرو نفل، تیٚلہِ پرو تراویح، تیٚلہِ پرو واز، تیٚلہِ پرو نفل، تیٚلہِ پرو فرض، تیٚلہِ پرو سُنت، تیٚلہِ دِمو بخاری شریفُک درس۔ یۄس بخاری شریف وُنہِ قومس چھنہٕ علمس منٛز کینٛہہ۔ أسۍ چھِ صرف امریکہ زانان، روٗس زانان، چیٖن زانان، کینٛہہ تام زانان۔ اسہِ ہٲیِکھ دۄہے یِمے امریکہُک نعرٕ، روٗسُک نعرٕ، چیٖنُک نعرٕ۔ اسہِ کمیُک نعرٕ اوس دیُن؟ اسہِ اوس نعرٕ دیُن بخاری شریفُک، مسلم شریفُک، ترمذی شریفُک۔ کیازِ تِمو فرموو، انی تارک فیکم الثقلین، میٲنۍ اُمت چھُ توٚتام سربراہ، سرتاج، کامیاب تہٕ کامران، یوٚتام میٲنِس اُمتس أکِس اتھس منٛز آسہِ قرآن، بیٚیِس اتھس منٛز آسہِ حدیث۔ حدیث چھُ بخاری، مسلم، ترمذی، ابو داؤد، ابن ماجہ، باقی احادیثن ہٕنٛز کتاب۔ مگر امت چھُ واریاہ کتھٕ کران، ڈھونڈنے والا ستاروں کی گزرگاہوں کا، اپنے افکار کی دنیا میں سفر کر نہ سکا۔ امت چھُ واریاہ بجہِ بجہِ کتھٕ کران، أسۍ انو انقلاب، اب ہم نکلے ہیں، اب انقلاب لانے والے ہیں ہم۔ لیکن علامہ اقبال دپان، ژےٚ چھُے نہٕ رویہِ زمینس پٮ۪ٹھ وُنہِ تگان پکُن۔ اگر 1447 ہجری منٛز کہروٹ کِس مسلمانس پرٛژھو بخاری شریفُک ناو ون، میون زوٚن ٲسِن غلط، شاید آسٮ۪س نہٕ پتہ کینٛہہ، شاید آسٮ۪س نہٕ پتہ، شاید آسٮ۪س نہٕ پتہ کینٛہہ۔ اگر بہٕ ونس کتب ستہُک ناو ون، شاید آسٮ۪س نہٕ پتہ۔ اگر بہٕ ونس معلل روایت ون، متروک روایت ون، اگر بہٕ ونس صحیح لذاتہ ہس کر شرح، صحیح لغیرہ ہس کر شرح، حسن لذاتہ ون کیٛاہ گوٚو، حسن لغیرہ کیٛاہ گوٚو، موضوع کیٛاہ گوٚو، اگر بہٕ ونس معلل کیٛاہ گوٚو، شاید آسٮ۪س نہٕ پتہ کینٛہہ۔ اوے ووٚن علامہ اقبالن، ڈھونڈنے والا ستاروں کی گزرگاہوں کا، اپنے افکار کی دنیا میں سفر کر نہ سکا۔ اگر بخاری تہٕ مسلم آسہِ ہے، تیٚلہِ پیٚیہِ ہے نہٕ بڈگامُک واقعہ وٕچھُن۔ یہِ چھُنہٕ قومس قرآن سنتُک تعارف، اوے بنیو قوم وحشی درندٕ۔ یوٚتام نہٕ قوم واپس انہون أسۍ بخاری، مسلم، ترمذی تہٕ ابو داؤد پرنہٕ خٲطرٕ، توٚتام روزن بڈگامٕکۍ واقعہ پیش، توٚتام روزِ درندانہٕ صفتن منٛز وقتُک انسان۔ کیازِ درندٕ ٲسۍ تِم تہِ بنیمٕتۍ یِمن نہٕ رسول اکرم صلی اللہ علیہ وسلم حض برونٛٹھ ییٚمہِ کتاب سنتُک تعارف اوس کینٛہہ۔ تِم بنے قدوہ، تِم بنے آئیڈیل۔ کِتھ آئیڈیل؟ فرماوان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ فَسَيَكْفِيكَهُمُ اللَّهُ وَهُوَ السَّمِيعُ الْعَلِيمُ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، کُس کرِ مسجد تعمیر ییٚمِس شےٚ اوصاف؟ کٔژ اوصاف؟ شےٚ اوصاف۔ انما یعمر مساجد اللہ من آمن باللہ۔ گۄڈنیُک وصف، أمِس چھُ ایمان کٔمِس پٮ۪ٹھ؟ کیٛاہ ایمان چھُس؟ بہٕ دِمہٕ 1 رۄپے، 10 رۄپیہِ دِیَم فوراً پروردگار۔ بہٕ دِمہٕ اکھ دٲر، 10 دارٮ۪ن ہُنٛد دِیَم واپس بدلہٕ پروردگار۔ بہٕ دِمہٕ اکھ گٲڑۍ، 10 گاڑٮ۪ن ہُنٛد دِیَم بدلہٕ پروردگار۔ مولوی صٲب، یہِ کتٮ۪س لیکھِتھ؟ من جاء بالحسنة فله عشر أمثالها۔ ون کہروٹ کٮ۪ن مسلمانن، ون کۄلگامہِ کٮ۪ن مسلمانن، یُس اکھ نیکی کرن وول، یُس اکھ نیکی انجام دِنہٕ وول، 1 رۄپے میانہِ وتہِ منٛز خرچاون وول، 10 گن چھُس فوراً واپس دِنہٕ وول ذاتِ پاکہِ حضرت اللہ۔ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، ایکسپرٹ چھِ لیکھان، یُس عبدالرحمان ابن عوف سٕنٛدِس مالس گٔے برکت۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ صحابی سُنٛد ناو بوٗزِتھ کیٛاہ چھُ پرُن؟ رضی اللہ تعالیٰ۔ سارنٕے کِنہٕ اَڑنٕے؟ یورٕ ما چھُکھ ووٚنمُت امیر معاویس پٔرۍزیوٕے نہٕ، عمرو ابن العاصس پٔرۍزیوٕے نہٕ؟ یورٕ ما چھُکھ ووٚنمُت عثمان گوٚو کُمب پرور، تٔمِس پٔرۍزیوٕے نہٕ، نعوذ باللہ۔ نہ، سون منہج چھُ کلہم عدول، یِم سٲری چھِ عادل۔ برابر 110 ہجری منٛز یُس ٲخری صحابی گُزریو، عامر بن واصلہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ یِمن سارنٕے چھُ وعدٕ کوٚرمُت ربن۔ کیٛاہ وعدٕ؟ مےٚ کُن تھٲیزیو سٲری مسلمان توجہ۔ فرماوان سورہ حدید کہِ حوالہٕ رب کائنات، فرماوان یِم تہِ یِم صحابہ چھِ رضوان اللہ تعالیٰ علیہم اجمعین، یِمن سارنٕے چھُ خٲرُک وعدٕ کوٚرمُت ربن۔ کٔمۍ کوٚرمُت؟ ربن۔ خٲر دٔپِتھ گوٚو بقول عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یِمن چھُ جنتُک وعدٕ کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، یُس عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ سٕنٛدِس مالس کم وقتس منٛز زیادٕ برکت کٔر ربن۔ ترٛےٚ وجہ لیکھن علماء۔ کٔژ وجہ؟ گۄڈنیُک وجہ، یِہُنٛد مال اوس ہمیشہ حلال۔ کیٛاہ اوس؟ حلال۔ یِہُنٛد مال اوس ہمیشہ گردش کران۔ أمۍ تھوو نہٕ پنُن مال جمع، یہِ اوس پنُن مال خرچاون وول فی سبیل اللہ۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، أمۍ کوٚر پنُن مال ہمیشہ غریب غرباتن اندر تقسیٖم۔ أمۍ تھوو نہٕ مالس اندر پننہِ عیالکُے یوت پاس و لحاظ۔ أمۍ سٕنٛدِس زمانس اندر، أمۍ سٕنٛزِ ہمسایگی تہٕ بستی منٛز اوس نہٕ غریب تڑپان کینٛہہ، کیازِ اتہِ اوس بسن تہٕ لسن وول کُس؟ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ فرماوان، مسجد کرِ سُہ آباد ییٚمِس ربس پٮ۪ٹھ آسہِ پست یقین، نتہٕ چھُ پتہٕ 17 دۄہن، 18 دۄہن وتھ گژھان بند۔ کریٹ ہٮ۪وان مٔلۍ کۄلگامیُک مُسلمان 32 رۄپین۔ کٔژن رۄپین؟ نہ، زورٕ پہن ؤنِو، کٔژن رۄپین؟ کریٹ، کریٹ، یتھ منٛز ژوٗنٛٹھۍ پرِ۔ مگر رب العالمین سٕنٛدِ وتہِ منٛز ییٚلہِ نہٕ دیُتنُے، نہ اسلام آبادٕکۍ مُسلمانن، نہ کۄلگامٕکۍ، نہ ساوتھٕکۍ، نہ نارتھٕکۍ تہٕ نہ سینٹرٕکۍ، یکدم گٔے 17 دۄہن وتھ بند۔ ییٚمہِ باغہٕ وٲلۍ کریٹ ہیوٚت 32 رۄپین، پتہٕ بٔرنس ژوٗنٛٹھۍ۔ ییٚلہِ منڈی منٛز وٲژ ژوٗنٛٹھۍ گٲڑۍ، اتھ آو ژوٗنٛٹھِس کریٹ ہٮ۪تھ 30 رۄپیہِ منڈی اندر۔ کٔژ رۄپیہِ؟ 30 رۄپیہِ۔ وجہ؟ أمۍ ووٚن تٔمۍ سٕنٛدۍ پٲٹھۍ، کھوٚتُس تہِ پانے، ووٚتھُس تہِ۔ رب کیٛاہ ونان؟ فَأَمَّا مَنْ أَعْطَىٰ۔ سورۃ اللیل۔ فَأَمَّا مَنْ أَعْطَىٰ۔ یُس تۄہہِ منٛز بنہِ دِنہٕ وول۔ کُس کُس بنہِ دِنہٕ وول؟ کُس کُس؟ نہ سا، بہٕ تہِ تُلہٕ اتھ تھوٚد دۄشوے۔ تُہۍ تہِ تُلوا؟ نمبر 1، وَاتَّقَىٰ، دِنہٕ پتہٕ تھایہِ نہٕ مسجد والٮ۪ن مِنت، نہ تھایہِ جماعتس مِنت، نہ تھایہِ ضلعس تہٕ تحصیلس مِنت، نہ تھایہِ اسلام کٮ۪ن تحصیلدارن مِنت۔ فَأَمَّا مَنْ أَعْطَىٰ، پس یُس تۄہہِ منٛز دِنہٕ وول بنیو، مگر دِتھ بنیو کھوژن وول، یِتھ پٲٹھۍ خلیل الرحمانن کوٚر کعبۃ اللہ تعمیٖر، بیٚیہِ اوسُس مزوٗر اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ از بناوو کہروٹس منٛز مسجد، مگر درجس منٛز ما واتہِ مسجد حرامس؟ واتیا؟ مسجد حرام کِس درجس واتیا؟ رب فرماوان، یہِ مسجد حرام کوٚر، خانہ کعبہ کوٚر پٲنٛژمہِ لٹہِ تعمیٖر خلیل الرحمانن، مگر وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ۔ میانہِ حُکمہٕ کوٚرُکھ دۄیو مٲلۍ پٔتھرو کعبۃ اللہ تعمیٖر۔ تِمن پیوٚو نہٕ خواز لاگنٕچ ضروٗرت، تِمن تھوو پروردگارن مقام ابراہیم۔ یہِ کٔنۍ ٲس پانے تیٖژاہ ہن تھزن، یوٗتاہ ہن دیوار اوس تھزن۔ اتھ پیوٚو نہٕ خواز کرُن، کیازِ کنہِ اوس پروردگارن دیُتمُت پانے حُکم، یوٗتاہ یوٗتاہ دیوار گژھِ تھوٚد، تیوٗتاہ تیوٗتاہ کھٲلزٮ۪ن میون خلیل الرحمان تھوٚد۔ اتھ کنہِ تھایہِ تٔمۍ سٕنٛدٮ۪ن پایے مبارکن ہُنٛد نشان ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یتھ اُمتس منٛز اتھ کنہِ کُن نظر پیٚیہِ فاروق اعظم رضی اللہ تعالیٰ عنہس، تیٚلہِ چھُ کھولٕنۍ بخاری کتاب فضائل الصحابہ، مسلم کتاب فضائل الصحابہ، بخاری کتاب المناقب کھولٕنۍ۔ فاروق اعظم فرماوان رضی اللہ تعالیٰ عنہ، وافقت ربی بثلاث، یہِ مےٚ رویہِ زٔمیٖنَس پٮ۪ٹھ ووٚتھ خیال، یہِ مےٚ رویہِ زٔمیٖنَس پٮ۪ٹھ گوٚو طمع، عرشہِ پٮ۪ٹھ أنۍ میٲنۍ ترٛےٚ طمع جمع پروردگارن، آزن ییٚمہِ مجلس ہٕنٛدۍ طمع تہِ جمع۔ چھُ بخاری شریفس منٛز ترٛے، مگر علماء چھِ لیکھان 17 موقعہٕ۔ کٔژ موقعہٕ؟ 17 مشور دِتۍ فاروق اعظمن رضی اللہ تعالیٰ عنہ رویہِ زمینس پٮ۪ٹھ۔ 17 ونی مشورن کٔر تائید عرشِ مجیدٕکۍ آگن عرشہِ پٮ۪ٹھ۔ فرمونس، یہِ فاروق چھُے ونان، تہِ أنِو عملہِ اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کیٛاہ پیوٚو ناو؟ محدث۔ کیٛاہ پیوٚس ناو؟ اکھ گوٚو محدث، بیٛاکھ کیٛاہ گوٚو؟ محدث۔ یِہنٛزِ رایہِ تائید کرن پروردگار۔ پرٛٮ۪تھ کُنہِ اُمت منٛز تُلۍ کینٛہہ محدث پروردگارن۔ ییٚمہِ اُمتُک محدث فاروق اعظم رضی اللہ تعالیٰ عنہ، امی دیُت مشور، دوٚپُن، یہِ مقام ابراہیم تھاوہون ہمیں زندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، کمہِ سۭتۍ؟ دوٚپُن، أسۍ پرہاو مقام ابراہیمس لرِ نماز رکٲژ جوڑا۔ یہِ کٔمۍ دیُت مشور؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرمونس، اے فاروق رضی اللہ تعالیٰ عنہ، بہٕ چھُس من جانب اللہ، بہٕ چھُس مامور من اللہ۔ پیغمبر چھُن پانے ذکر بناوان، نماز بناوان، درود بناوان، وظیفہٕ بناوان۔ پیغمبر چھُ ماتحت آسان ربس۔ بہٕ ہیٚکے نہٕ توٚتام مقام ابراہیمس لرِ زٕ رکٲژ نماز ادا کٔرِتھ، یوٚتام نہٕ اجازت دی ذاتِ پاکہِ حضرت اللہ۔ یِم چھِ وٕنہِ مشورے کران تہٕ جبریل آو، واتخذوا من مقام ابراہیم مصلی وعہدنا الی ابراہیم و اسماعیل ان طہر بیتی للطائفین والعاکفین والرکع السجود۔ فاروق اعظم سُنٛد دل چھُ یژھان رضی اللہ تعالیٰ عنہ مقام ابراہیمس لرِ پرو نماز۔ أتھۍ مشورس سۭتۍ چھُے پروردگار۔ أتھۍ مشورس سۭتۍ چھُے پروردگار۔ یہِ فاروق اعظمن مشور دیُتُے، تہِ أنِو عملہِ اندر یا رسول اللہ صلی اللہ علیہ۔ مگر تِم کۭتیاہ بدقسمت، یِم یِمنٕے نفوس قدسین چھِ آز تنقید کران۔ اور پھر بھی ٹھیکیدار بنے ہوئے ہیں اسلام کے۔ لیکن ہمارا ماننا ہے، اذا رأیت الرجل ینتقص احدا من اصحاب النبی صلی اللہ علیہ وسلم فاعلم انہ زندیق۔ یُس أکِس صحابیس تنقید کرِ، ہمارے ہاں وہ مومن نہیں ہے، ہمارے ہاں وہ زندیق ہے۔ کیا ہے؟ زندیق ہے، بے ایمان ہے، اس کا موت ایمان پہ نہیں ہوگا۔ ایمان کے لیے لازمی ہے ان نفوس قدسیہ کا ادب و احترام بجا لانا۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، خلیل الرحمن علی نبینا علیہ الصلوۃ والسلامن ییٚلہِ یہِ کعبۃ اللہ کوٚر تعمیٖر، پتہٕ کیٛاہ مونٛگُکھ؟ ربنا تقبل منا انک انت السمیع العلیم۔ از تہِ دی کہروٹس منٛز مسلمان دٲر، مگر ییٚلہِ دِیہِ واتقا، پتہٕ تھایہِ نہٕ مِنت کینٛہہ، پتہٕ کرِ زارٕ پار ربس، یہِ دٲر دِنۍ، دروازٕ دِنۍ، سیرِ گٲڑۍ دِنۍ، شِشتٕر کوینٹل دیُن، یہِ کٔرۍزٮ۪م قبوٗل۔ پتہٕ کھوژِ، دپہِ قبوٗل گژھِ کرُن ذاتِ پاکہِ حضرت اللہ۔ ترٛیٚیِم، وصدق بالحسنی، بیٚیہِ کرِ پزرس تصدیٖق، پزرس سٲدِو۔ یہِ تہِ کٲنٛسہِ آسہِ خیال، بہٕ ترٛاوٕ جمعیت تہٕ جمعیت گژھِ کمزور۔ یہِ تہِ کٲنٛسہِ آسہِ خیال، بہٕ روزٕ نہٕ یوٗنٹس سۭتۍ، یوٗنٹ گژھِ کمزور۔ یہِ تہِ کٲنٛسہِ آسہِ خیال، بہٕ روزٕ نہٕ تحصیلس سۭتۍ، تحصیل گژھِ کمزور۔ لا تزال طائفة من امتی ظاہرین علی الحق۔ یتھ امتس چھُ وعدٕ کوٚرمُت ربن، اکھ جماعت روزِ برابر، یِم الی یوم القیامہ حقس روزن سادن وٲلۍ۔ کٔرِو دعا، پروردگارا، اسہِ تہِ کر تِمنٕے اندر شامل۔ آمین۔ سُہ چھُ بدقسمت یُس اسلام تہٕ منہج قبول کٔرِتھ واپس نیرِ۔ تٔمِس چھُ سورہ حج پرُن۔ کیٛاہ چھُس پرُن؟ سورہ حج۔ یہِ تہِ ونہٕ بہٕ، یہِ چھُم ضروٗری، تہٕ تمہِ پتہٕ کرو انشاءاللہ مسجد خٲطرٕ میٹیریل جمع۔ ومن الناس من یعبد اللہ علی حرف۔ ہو ژٕ چھُے واریاہ کُنجس پٮ۪ٹھ، کنارس پٮ۪ٹھ بِہِتھ عبادت کران۔ ییٚلہِ تِمن رفع الیدین سۭتۍ فٲیدٕ واتہِ، اہل حدیث بننہٕ سۭتۍ فٲیدٕ واتہِ، اطمأن بہ، تِم دپن مزٕ، ییٚتہِ پٮ۪ٹھ بہٕ سلفی بنیوس، تتہِ پٮ۪ٹھ کٔر یٲری پروردگارن۔ اگر نہٕ دۄن ترٛٮ۪ن ؤرین سلفی بننہٕ پتہٕ نیٚچوٗ تہٕ کوٗر زایس، دپن نسا، وۄنۍ گژھے بہٕ اہل حدیث مسجد منٛز واپسٕے، وۄنۍ گژھے بہٕ بیٚیہِ واپسٕے، کیازِ مےٚ گٔے 3 ؤری خاندرس، مےٚ بنیو نہٕ نیٚچوٗ۔ أمِس نہٕ یادٕے، 90 وُہرِس دیُت نیٚچوٗ کٔمۍ؟ رۄبِ کائناتن۔ کٔمِس؟ خلیل الرحمانس۔ کٔژِ وُہٕرۍ؟ 90 وُہٕرۍ۔ تٔمۍ ترٛووا منہج؟ سُہ گوٚوا کُنہِ آستانس پٮ۪ٹھ؟ سُہ گوٚوا کُنہِ کُلِس دٔچھ گنٛڈان؟ سُہ گوٚوا میٚژ متھان؟ سُہ گوٚوا تعویٖذ گنٛڈان؟ سُہ گوٚوا کندوٗرِ کران؟ یُس یہِ وٕچھِتھ واپس ژلہِ، اگر فٲیدٕ میوٗلُس تہٕ دپُن اصل، وَإِنْ أَصَابَتْهُ فِتْنَةٌ انقلب عَلَى وَجْهِهِ۔ اگر آزمٲیش گٔیس، کنس آس کشُن، دُکانس گٔے کمی، مکان گوٚو تھوڑا کمزور پہمتھ، اولادس میوٗل نہٕ روزگار کینٛہہ، باغس گٔے کمی پہمتھ، رۄب فرماوان، یہِ چھُ گژھان واپسٕے، دپان، نہ، بہٕ اوسُس ربابس سۭتی ٹھیٖک، سارنہِ سۭتی ٹھیٖک، بہٕ اوسُس فلٲنِس سۭتی ٹھیٖک۔ رۄب فرماوان، ییٚلہِ یہِ واپس چھُ ژلان، ہے واپس ژلن والیا، خسر الدنیا والآخرہ۔ توحید ترٲوِتھ، سنت ترٲوِتھ، بیٚیہِ بدعت تہٕ شرک کرن والہِ، تاون ہا پیوٚو تس، دُنیا تہِ گوس خسارس اندر، آخرت تہِ گوس خسارس اندر۔ ذالک ھو الخسران المبین۔ یِہوٚے گوٚو بڑٮ۪ن تاون زدن اندر۔ أمِس ہیوٗ تاون زد چھُنہٕ کٕہٕنۍ کائناتس اندر۔ سادن وٲلۍ بٔنۍزیو زندگی ہٕنٛدِس ٲخری وقتس تام یتھ منہجس، یتھ جماعتس تہٕ یتھ مشنس۔ دٔپِو انشاءاللہ۔ وصدق بالحسنی۔ پزرس کوٚرُن تصدیق، پزر اپنووُن۔ رۄب چھُس فرماوان، فسنیسرہ للیسری۔ وۄنۍ چھُے جنتس گژھُن، جنتٕچ وتھ کری سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ یِم گٔے ترٛےٚ صفت۔ بیٚیہِ تہِ بوٗزِو، وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَى۔ ییٚمۍ اتھٕ تھوٚو بنٛد، بیٚیہِ گوٚو لاپرواہ۔ دوٚپُن، یہِ کُس گوٚو مشتاق احمد ویری اعلان کرن وول؟ یہِ چھُنہٕ کُنے اجتماعس منٛز اَسہِ ترٛاوان، دپان دٲر دِیِو۔ یہِ چھُسا بہٕ ونان کِنہٕ رۄب ونان؟ یہِ چھُسا بہٕ ونان؟ یہِ چھُ ونان رۄب، لن تنالوا البر حتى تنفقوا مما، ہتا کینٛہہ نا واتکھ نیکی ہٕنٛدِس اعلیٰ مقامس، یوٚتام نہٕ ٹوٹھ چیٖز میانہِ وتہِ منٛز دِکھ۔ از کُس چیٖز چھُ ٹوٹھ؟ کُس حض؟ مال۔ رۄب دپان، کینٛہہ چھُکھ نہٕ پزیور، یوٚتام نہٕ مال دِکھ میانہِ وتہِ منٛز۔ از وٕچھو کہروٹٕکۍ تہٕ کۄلگامٕکۍ کۭتیاہ چھِ پٔزیٲرۍ۔ بہٕ آس أکِس مسجد سنگہِ بُنیاد ترٲیِتھ کپرنس اندر۔ کتہِ؟ ہو، بیٚیہِ گوٚو اکوے مُسلمان کھڑا، دوٚپُن، زٕ پور بناین یِم 500، اکھ پور بناو بہٕ پانے۔ ترٛےٚ پور کٔرۍ کپرنس اندر مسجد وٕنکیٚنس الحمدللہ تیار۔ پٔرِو الحمدللہ۔ ییٚتہِ کروا ترٛےٚ کِنہٕ زٕ؟ نہ سا، تُہۍ نِش چھُ۔